أعوذ بالله من الشیطان الرجیم بسم الله الرحمن الرحیم السلام علیکم پیارے بچو امید چھ کہ تُہۍ سٲری ٲسِو ٹھیٖک تُہۍ سٲری چھو زانان کہ سون ٹاپِک چھُ چلان پرافِٹ محمد پیس بی اپان ہِم اتھ منٛز چھِ أسۍ آز پیج نمبر 33 سٲری کٔرِو تُہۍ کِتاب تھٲیِو پانَس برونٛہہ کَنہِ کِتاب پیج نمبر 33 کٔرِو تُہۍ سٲری تھٲیِو کِتابہِ کُن نظر گرینٛڈ فادر اِز اے کَمپاوُنٛڈ ناو دَپان گرینٛڈ فادر ہسا چھِ کَمپاوُنٛڈ ناو یہِ چھُ بَنیومُت گرینٛڈ تہٕ بیٚیہِ فادرَس سۭتۍ اَکھ وٲڈ چھِ اَتھ منٛز گرینٛڈ تہٕ بیٚیہِ چھِ اَتھ منٛز فادَر میک کَمپاوُنٛڈ وٲڈٕس باے جوینِنٛگ وٲڈٕس اِن اے اینٛڈ بی دَپان اے یَس منٛز تہِ ہَسا چھِ وٲڈٕس دِتھ بی یَس منٛز تہِ ہَسا چھِ کالَم بی یَس منٛز تہِ چھِ وٲڈٕس دِتھ تُہۍ بَنٲیِو سُہ کَمپاوُنٛڈ وٲڈ کٔرِو سُہ جویِن کالَم ای کالَم بی یَس سۭتۍ پَتہٕ بَنٲیِو سُہ تُہۍ کَمپاوُنٛڈ وٲڈ گۄڈنٮ۪تھ وٕچھِو أسۍ کَمپاوُنٛڈ وٲڈ کَتھ چھِ وَنان کَمپاوُنٛڈ وٲڈ کَتھ چھِ وَنان یِتھ کٔنۍ تُہۍ وٕچھِو گرینٛڈ فادَر چھِ اَکھ کَمپاوُنٛڈ ناوُن اَکھ یہِ چھُ بَنیومُت دۄن وٲڈَن ہُنٛد گرینٛڈ تہٕ بیٚیہِ فادرٕ سۭتۍ یِتھَے کٔنۍ چھِ وَنان تُہۍ بَنٲیِو سُہ کَمپاوُنٛڈ وٲڈٕس کِتھ کٔنۍ بَنٲیِو کَمپاوُنٛڈ وٲڈٕس تُہۍ کٔرِو سُہ جویِن کالَم ای کالَم بی یَس سۭتۍ کالَم اے یَس منٛز تہِ چھِ کینٛہہ وٲڈٕس دِتھ کالَم بی یَس منٛز تہِ چھِ کینٛہہ وٲڈٕس دِتھ پَتہٕ بَنٲیِو کَمپاوُنٛڈ وٲڈٕس گۄڈنٮ۪تھ وٕچھو أسۍ کَمپاوُنٛڈ ناوُن کیٛاہ گوٚو کَمپاوُنٛڈ ناوُن کیٛاہ گوٚو تُہۍ سٲری تھٲیِو یوکُن نظر اےٚ کَمپاوُنٛڈ ناوُن اِز اےٚ ناوُن دیٹ اِز فارمٕڈ فرٛام ٹوٗ آر مور وٲڈٕس دَپان کَمپاوُنٛڈ ناوُن ہَسا چھِ آسان سُہ ناوُن یُس ہَسا آسہِ بَنیومُت دۄن یا دۄیو کھۄتہٕ زیادٕ وٲڈَن ہُنٛد دۄن یا دۄیو کھۄتہٕ زیادٕ وٲڈَن ہُنٛد تَتھ چھِ وَنان أسۍ کَمپاوُنٛڈ ناوُن کَمپاوُنٛڈ ناوُن اِز اےٚ ناوُن دیٹ اِز فارمٕڈ فرٛام ٹوٗ آر مور وٲڈٕس مِثال ایٚگزامپٕل چھِ مےٚ بۄن کَنۍ دِژمٕژ سَن پٕلَس فٕلاوَر سَن تہٕ فٕلاوَر ییٚلہِ یِم جُراوَکھ پانہٕ ؤنۍ اَتہِ بَنہِ کَمپاوُنٛڈ ناوُن سَن فٕلاوَر گوٚو کَمپاوُنٛڈ ناوُن اِز اےٚ ناوُن دیٹ اِز فارمٕڈ فرٛام ٹوٗ آر مور وٲڈٕس سَن چھِ اَکھ ناوُن فٕلاوَر چھِ بیٛاکھ ناوُن ییٚلہِ یِم جُراوو أسۍ پانہٕ ؤنۍ جویِن کَرو اَتہِ بَنہِ نوٚو وٲڈ سَن فٕلاوَر سُہ تہِ چھِ اَکھ ناوُن اَکھ یہِ گوٚو کَمپاوُنٛڈ ناوُن یِتھَے کٔنۍ چھِ کَمپاوُنٛڈ وٲڈٕس آر فارمٕڈ وٮ۪ن ٹوٗ آر مور وٲڈٕس آر جویِنٕڈ ٹُگیدَر کَمپاوُنٛڈ وٲڈٕس چھِ بَنان تَمہِ ساتہٕ ہَسا زٕ یا دۄیو کھۄتہٕ زیادٕ وٲڈٕس یِن جویِن کَرنہٕ اِکٹھے ٹُو کِرٛییٹ اےٚ نِو وٲڈ تاکہِ نوٚو وٲڈ بَنہِ اَسہِ نِش دیٹ ہیز این اٮ۪نٹایرلی نِو میٖنِنٛگ یَتھ ٹوٹَل آسہِ نٔو میٖنِنٛگ یَتھ نہٕ جُرم آسہِ یِمَن الگ الگ وٲڈَن سۭتۍ کِہیٖنۍ گوٚو کَمپاوُنٛڈ وٲڈٕس آر فارمٕڈ وٮ۪ن ٹوٗ آر مور وٲڈٕس آر جویِنٕڈ ٹُگیدَر ٹُو کِرٛییٹ اےٚ نِو وٲڈ دیٹ ہیز این اٮ۪نٹایرلی نِو میٖنِنٛگ تہٕ کَمپاوُنٛڈ ناوُن گوٚو سُہ ناوُن کَمپاوُنٛڈ ناوُن اِز اےٚ ناوُن دیٹ اِز فارمٕڈ فرٛام ٹوٗ آر مور وٲڈٕس تہٕ یِتھَے کٔنۍ تھٲیِو تُہۍ یوکُن نظر یہِ چھِ اَسہِ میچ کالَم اے کالَم بی یہِ چھِ اَسہِ پانہٕ ؤنۍ میچ کَرُن تہٕ پَتہٕ چھِ اَسہِ پانہٕ ؤنۍ بَناوُن کیٛاہ پَتہٕ چھِ یِمَن کَمپاوُنٛڈ وٲڈٕس بَناوٕنۍ واکِنٛگ یہِ جُراوُن أسۍ کَتھ سۭتۍ سِٹِکَس سۭتۍ أتی بَنیو واکِنٛگ یہِ جُراوُن سِٹِکَس سۭتۍ أتی بَنیو اَسہِ نوٚو کَمپاوُنٛڈ وٲڈ بَنیو واکِنٛگ سِٹِک واکِنٛگ یِتھَے کٔنۍ چھِ فیٖچَر یہِ جُراوُن فِلمہِ سۭتۍ فیٖچَر چھِ الگ وٲڈ فِلِم چھِ الگ وٲڈ ییٚلہِ یِم جُراوُکھ یِمو بَنووُکھ نوٚو کَمپاوُنٛڈ وٲڈ تَتھ وَنان چھِ فیٖچَر فِلِم یِتھَے کٔنۍ چھِ بٕلَڈ چھِ الگ وٲڈ پرٛٮ۪شَر چھِ الگ وٲڈ ییٚلہِ یِم جُراوُکھ دُشوَے یِمو بَنووُکھ نوٚو وٲڈ بٕلَڈ پرٛٮ۪شَر یہِ بَنیو نوٚو وٲڈ یہِ بَنیو نوٚو کَمپاوُنٛڈ وٲڈ یِتھَے کٔنۍ چھِ کاٹَن الگ وٲڈ روٗل چھِ الگ وٲڈ ییٚلہِ یِم جُراوُکھ دُشوَے یِمو بَنووُکھ نوٚو وٲڈ کاٹَن روٗل یِتھَے کٔنۍ چھِ فٕلَوَر چھِ الگ وٲڈ واز چھِ الگ وٲڈ ییٚلہِ یِم جُراوُکھ یِمو بَنووُکھ نوٚو اَکھ وٲڈ کَمپاوُنٛڈ وٲڈ فٕلَوَر واز چھا ٹھیٖک یِتھَے کٔنۍ چھِ وایلڈٕ الگ وٲڈ لایف چھِ الگ وٲڈ ییٚلہِ یِم جُراوُکھ یِم زٕ یِمو بَنووُکھ نوٚو وٲڈ وایلڈ لایف یِتھَے کٔنۍ چھِ بٮ۪ڈ الگ وٲڈ روٗم الگ وٲڈ ییٚلہِ یِم جُراوُکھ پَنُن یِمو بَنووُکھ بٮ۪ڈ روٗم گوٚو تیٚلہِ تۄہہِ تھوٚو یاد واکِنٛگ اَتھ لَگہِ سِٹِک واکِنٛگ سِٹِک فیٖچَر اَتھ لَگہِ فِلِم گوٚو فیٖچَر فِلِم بٕلَڈ اَتھ لَگہِ پرٛٮ۪شَر بٕلَڈ پرٛٮ۪شَر کاٹَن اَتھ لَگہِ روٗل کاٹَن روٗل فٕلَوَر اَتھ لَگہِ واز فٕلَوَر واز وایلڈ اَتھ لَگہِ لایف وایلڈٕ لایف بٮ۪ڈ اَتھ لَگہِ روٗم بٮ۪ڈ روٗم تہٕ بیٚیہِ تھٲیِو تُہۍ اَکہِ پھِرِ یوکُن نظر پَتہٕ لیٚکھِو یہِ پَنٕنۍ کاپی پٮ۪ٹھ کَمپاوُنٛڈ ناوُن اِز اےٚ ناوُن دیٹ اِز فارمٕڈ فرٛام ٹوٗ آر مور وٲڈٕس ایٚگزامپٕل سَن فٕلاوَر ییٚلہِ یِم جُراوُکھ اَتہِ بَنہِ سَن فٕلاوَر کَمپاوُنٛڈ وٲڈٕس اَتہِ بَنہِ سَن فٕلاوَر سَن سَن
flower. Sun flower. ऐसा करना compound words are formed when two or more words are joined together to create a new word that has an entirely new meaning. Thanks, wish you all the best.